الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ بچو، جماعت چھِ ٲٹھمہِ ہٕنٛز، موضوع چھُ ماچھ تُلُن۔ آز چھُ اَسہِ لیکھُن اَمے منٛز بۄنہٕ کَنہِ دِنہٕ آمژَن تُلرٮ۪ن مُتعلِق لیکھِو ژور ژور جملہٕ۔ اَکھ کارکُن تُلُر، بیٚیہِ بیٚہوال تُلُر، بیٚیہِ چھِ رٲنۍ۔ کارکُن تُلُر۔ یِمَن تُلرٮ۪ن چھِ کامہِ تُلُر تہِ وَنان۔ یِم چھِ بے پھل مادٕ تُلرِ۔ ماچھ گنٕچ سٲرٕے کٲم چھِ یِمَے تُلرِ کران۔ یِمَن تُلرٮ۪ن ہٕنٛز آبٲدی چھِ ساروٕے کھۄتہٕ زیادٕ آسان، یِم چھِ واریاہ آسان۔ بیٚہوال یا نر تُلُر، دوٚیِم کیٛاہ چھِ؟ بیٚہوال تُلُر، بیٚہوال یا نر تُلُر۔ یہِ چھِ نر تُلرِ آسان۔ یِم چھِنہٕ کانٛہہ کٲم کران۔ یِمن چھِنہٕ وۄپر گنس منٛز گژھنٕچ کانٛہہ پابنٛدی۔ یِم چھِ گنس منٛز گرمی پٲدٕ کران۔ بیٛاکھ گٔے رٲنۍ۔ یہِ چھِ ٹھوٗل ترٛاوَن واجیٚنۍ وٲحد مادٕ تُلُر۔ یہِ چھےٚ باقیو تُلرٮ۪و کھۄتہٕ بٔڑ تُلُر آسان۔ یِم باقی تُلرِ چھِ آسان، تِمو کھۄتہٕ چھِ یہِ بٔڑ آسان۔ یہِ چھَنہٕ کٲنٛسہِ ٹۄپھ دِوان، یہِ چھَنہٕ ٹۄپھ تہِ دِوان۔ یہِ پننہِ زندگی منٛز اَکہِ لٹہِ گنہٕ منٛز نیران۔ یہِ چھِ پننہِ زندگی منٛز کٔژِ لٹہِ نیران؟ اَکے لٹہِ گنہٕ منٛز۔